ییٚمی ماجہِ تِم رٔچھمٕتۍ ٲسۍ، زٕ بَچہِ ترٲیِکھ ماجہِ سۭتی أکسٕے قبرِ منٛز، لَلہٕ وٮ۪کھ تٔتی وۄنۍ، موج آسہِ اَکہِ اَندٕ تہٕ یِم زٕ گُلاب آسن بیٚیہِ، قبر چھِ بَٹوار لَزجَن. بَڑٕ یعنی بَڑٕ دِل ژَٹَن وول، دِلَس نہ پٔزۍ پٲٹھۍ جِگر ژھٮ۪نَن وول. سانہِ اَکھ آو تَتہِ پیش، وٕنۍ چھَنہٕ پَیی پٕنٛژٕ گُزریٚیا، لۄکٕٹۍ بَچہِ ٲسۍ، لۄکٕٹۍ لۄکٕٹۍ بَچہِ، لَزجَن لَزجَن، نایہِ کٮ۪تھ ٲسۍ سوار، گژھُن کوٚت اوس، سکوٗل اوس گژھُن. وٕنۍ چھَنہٕ پوٗرٕ تہِ پَتہ کینٛہہ، آیا سٲری موٗدیا، أڑۍ موٗدیا، کیٛاہ گوٚوا، خۄدا بہتر. مگر اَڑٮ۪ن اوس یہِ تہِ بخت، ییٚمی ماجہِ تِم رٔچھمٕتۍ ٲسۍ، زٕ بَچہِ ترٲیِکھ ماجہِ سۭتی أکسٕے قبرِ منٛز، لَلہٕ وٮ۪کھ تٔتی وۄنۍ، موج آسہِ اَکہِ اَندٕ تہٕ یِم زٕ گُلاب آسن بیٚیہِ، قبر چھِ اَکٕے. یُس اِنسان وَنان آسہِ یہِ موٗد سۄنی، یہِ چھُنہٕ اِنسان کیٚنٛہہ. یُس سۄنی وَنان آسہِ یہِ موٗد چھُ، یہِ چھُنہٕ اِنسان، کَم سے کَم چھَنا ٲخٕر دَگ چھَنا سرٛوٚت، دَگ چھا سرٛوٚت. اَگر تُہۍ تہِ مےٚ ہوٚتُتھ وٕچھِو، مےٚ آسہِ ترٛیش لٔجمٕژ دَہَن گَرَن لَگہِ، دَب لَگنو تۄہہِ، مگر یِم چھِ بَچہِ، نایہِ ڈُبے. حقیٖقتَن حقیٖقتَن بہٕ وَنو تۄہہِ پَنُن وَللہ، اَگر نَے یہِ چھُ اَسہِ کیٛاہ تھانۍ اللہ تعالیٰ سٕنٛز مہربٲنی، یہِ چھُ اَسہِ سُہ صبر چھُ، تاب چھُ، بخُدا اگر نہٕ مےٚ چھُ أنٛدرٕ خبر کیٛاہ گژھان. تۄہہِ آسیو ویٖڈیوَس منٛز وٕچھمٕتۍ بیگ کَمہِ آیہِ ٲسۍ تِمَن سکوٗل بیگ. یِتی قٕصہٕ کۭتیاہ گٔے یُتھُے گوٚو اوترٕ، یُتھُے وٕچھان ٲسۍ وَتہِ